السلام علیکم ویوٲرٕس، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ أزِچ ریسِپی چھِ اَسہِ ژٔروَن، تَمہِ خٲطرٕ چھِ اَسہِ نِمُت یہِ ژٔروَن صاف کٔرِتھ چھٔلِتھ۔ بیٚیہِ چھِ نِمژٕ اَسہِ گَنٛڈٕ، یِم تہِ چھِ اَسہِ تھٲومٕتۍ نِکرٲیِتھ، چھٔلِتھ، صاف کٔرِتھ۔ بیٚیہِ چھِ اَسہِ نِمُت یہِ کینٛہہ مصالہٕ، چھُ اَسہِ تھوٚومُت یہِ رُہُن ژٔٹِتھ، بیٚیہِ چھُ اَسہِ تھوٚومُت یہِ دانہِ وَل پوڈَر، بیٚیہِ چھُ اَسہِ تھوٚومُت یہِ میتھ، بیٚیہِ چھُ اَسہِ تھوٚومُت بیٚیہِ کینٛہہ مصالہٕ۔ یِم کَرَکھ أسۍ أزچہِ ریسِپی منٛز ایڈ۔ ؤلِو کَرو تیٚلہِ شروٗع۔ بسم اللہ الرحمن الرحیم۔ یہِ چھُ نِمُت اَسہِ یَتَتھ یہِ بانہٕ، اَتھ منٛزٕے ترٛاوُن أسۍ یہِ ژٔروَن گۄڈٕنٮ۪تھٕے۔ بسم اللہ۔ بسم اللہ۔ بیٚیہِ ترٛاوو أسۍ یہِ مصالہٕ اَتھ منٛز۔ رُہُن۔ بیٚیہِ ترٛاوَس یہِ بٔڑ ٲلہٕ پھوٚل اَکھ۔ بیٚیہِ ترٛاووس نُنہٕ چمچہٕ اَکھ۔ بیٚیہِ ترٛاووس لیٚدرِ چمچہٕ اَکھ۔ تھاوُن أسۍ یہِ گیسَس پٮ۪ٹھ۔ اَسہِ تھوٚو یہِ گیسَس پٮ۪ٹھ، وۄنۍ اَنو أسۍ اَتھ اَکھ زٕ اُبال، تیٖتِس کالَس کَرو أسۍ یہِ کَوَر، ییٖتِس کالَس اَتھ اُبال اَکھ زٕ یِن۔ تھاوُن أسۍ کَوَر کٔرِتھ۔ ییٖتِس کالَس آو یَتھ تہِ اُبال، وۄنۍ والُن أسۍ یہِ پَتھَر، کَڑون أسۍ یہِ اَمہِ منٛز نٮ۪بَر۔ یورٕ کِنۍ لَگوو أسۍ بانہٕ، یہِ کَرو أسۍ گرم، اَتھ منٛز ترٛاوو أسۍ تیٖل۔ بسم اللہ الرحمن الرحیم۔ تیٖل ترٛوو اَسہِ اَتھ منٛز۔ تیٖل گژھِ گژھُن گرم، کَرو أسۍ یہِ فرٛاے۔ ییٖتِس کالَس آو اَسہِ تیٖل تہِ، ترٛاوو أسۍ اَتھ منٛز یہِ ژٔروَن۔ بیٚیہِ ترٛاوو أسۍ یَتھ منٛز یہِ مصالہٕ، میتھ، بیٚیہِ یِم کینٛہہ مصالہٕ، یِم کَرو أسۍ اَتھ سۭتۍ ایڈ۔ بیٚیہِ ٲسۍ یورٕ کِنۍ اَسہِ تھٲومٕتۍ یِم گَنٛڈٕ نِکرٲیِتھ، یِم تہِ کَرہوکھ أسۍ أتھۍ سۭتۍ ایڈ۔ بسم اللہ۔ تھاوُن أسۍ یہِ کَوَر کٔرِتھ۔ تُلو أسۍ یَتھ یہِ ڈَکنہٕ تھوٚد۔ ترٛاوو أسۍ اَتھ لیٚدرِ چمچہٕ اوٚڑ۔ بیٚیہِ ترٛاووس مرژٕوانٛگَن چمچہٕ اَکھ۔ چمچہٕ اوٚڑ، اَتھ اوس اَسہِ گۄڈٕنٮ۪تھ ترٛوومُت نوٗن۔ اَمہِ موٗجوٗب پیٚیہِ مِکٕس۔ کھٮ۪وان مرژٕوانٛگَن کَم، اگر تُہۍ ہیٚکِو پنٛنہِ ٹیسٹ ایکارڈِنٛگ ترٛٲیِتھ مرژٕوانٛگَن، نوٗن ہیٚکِو پنٛنہِ ٹیسٹ ایکارڈِنٛگ ترٛٲیِتھ۔ وۄنۍ ترٛاوو أسۍ اَتھ یہِ سٹاک منٛز۔ تھاوُن اَسہِ یہِ 10-15 مِنَٹ کَوَر کٔرِتھ، ییٖتِس کالَس اَتھ بیٚیہِ اُبال زٕ ترٛےٚ یِن۔ تُہۍ ہیٚکِو وٕچھِتھ، یَتھ لوٚگ اُبال یِنۍ۔ وۄنۍ تھاوو أسۍ یہِ بیٚیہِ 8-10 مِنَٹ، أتی گژھِ یہِ اَصٕل تیار۔ سٲنۍ ریسِپی گٔے ریڈی۔ وۄنۍ کَرو أسۍ یہِ سٔرو۔ بسم اللہ۔ بسم اللہ۔ سٲنۍ ریسِپی چھِ ریڈی، تُہۍ ہیٚکِو وٕچھِتھ۔ اگر تۄہہِ سٲنۍ ریسِپی پسنٛد آسیو آمٕژ، چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، بیٚیہِ دیٖزیو پنُن فیٖڈ بیک۔ أتھی سۭتۍ کرو أسۍ أزیُک ویٖڈیو اینڈ۔ اللہ حافظ۔